ہتا کِہیٖنۍ چھُنہٕ، اَصٕل پَہَم۔ تہٕ کھٮ۪نہٕ چیٖز دِتھ ژٕ کیٛازِ یِمَن پَدَر بَنٲوِتھ؟ ہتا نِیِو کھٮ۪نہٕ چیٖز۔ وَلہٕ تیٚلہِ آو بہٕ کینٛہہ۔ کٔرِو، کُس دُکان چھُ؟